مےٚ کٔرۍ لۄکٹہِ پٮ۪ٹھ واریاہ مراحل طے، یَتھ وَنو أسۍ کٲشِر پٲٹھۍ مۄژَر۔ مےٚ وۄنۍ مطلب گاش آو، مطلب ییٚلہِ مےٚ مطلب علمُک گاش اللہ تعالیٰ ہَن دیُت، سۄ تربیت چھِ مےٚ پنٛنِس مُرشِدِ کٲمِل مولانا عبدالرشیٖد داوودی صاحب مدظلہ العالی۔ تٔمِس چھِ مےٚ تربیت، حالانکہ یہِ چھُ بڑٕ اہم سوال، بڑٕ اِمپاٹنٹ سوال چھُ یہِ۔ دوٚپُس، "ایاز، ژےٚ کیٛاہ روٚٹُتھ؟" دوٚپنَکھ، "سنو میں نے کیا لیا ہے، تم مال کو لے لو، میں نے مال والے کو لیا۔" آز وٕچھو، دورِ پریزنٹ وٕچھو، کَم آیت چھِ مُسلمانن پٮ۪ٹھ فِٹ گژھان۔ تہٕ 31 اکتوبر 1993 چھُس بہٕ زامُت۔ تہٕ یہِ چھُ مےٚ وٕنکیٚن 30 یا 31 یا 29 آسہِ، یُتُے ہیوٗ آسہِ مےٚ وٕنکیٚنَس۔ قرآن چھُنہٕ مےٚ تیوٗت حضرت پوٚرمُت کِہیٖنۍ، لیکن الحمدللہ میموری پاور چھِ مےٚ تیز۔ حضرت فیصل بھائی، تُہُنٛد چھُ خوش آمدید۔ تُہۍ آیوٕ آز میٲنِس یَتھ غریٖب خانَس پٮ۪ٹھ۔ حالانکہ مےٚ کوٚر تۄہہِ ٲدۍ تہِ عرض کہِ یہِ چھُ مےٚ ماتامال، یہِ چھُنہٕ مےٚ حضرت گَرٕ کینٛہہ، مگر الحمدللہ میٲنۍ خدمت، میٲنۍ پرورش، سۄ چھِ لۄکچارٕ پٮ۪ٹھ کٔرمٕژ یِموٕے حضرت۔ تہٕ یۄس مےٚ نانۍ چھِ اَپارِ حالے حیات چھِ، سۄ اللہ تعالیٰ دِیٖنَس صحتِ کامل، بیٚیہِ ایٖمانِ کامل دِیٖنَکھ سارنٕے سان۔ بٔڈِ بَب چھُ یا مام چھُ، مامنہِ چھِ، یِمو چھِ الحمدللہ مےٚ تربیت کٔرمٕژ، پرورش کٔرمٕژ حضرت۔ کہِ وۄنۍ آسہِ تُہُنٛد سوال، تَتھ دِمہٕ یورے جواب کہِ ماجہِ چھوا تۄہہِ پرورش کٔرمٕژ کِنہٕ نہٕ؟ مےٚ ووٚن حضرت بے ادبی معاف، بہٕ کَرٕ ییٖژاہَن عرض کہِ مےٚ چھُنہٕ ماجہِ ہُنٛد شیر حظ چوٚمُت کِہیٖنۍ۔ نہ حظ کِہیٖنۍ نہٕ۔ بلکہِ بہٕ اوسُس لۄکٹُے اوسُس بہٕ قریٖباً قریٖباً گَرِکٮ۪ن ہِنٛدِ وَننہٕ مُطابِق کہِ ژےٚ نہ سا چھُتھ 3 ؤرِیَن کھیوٚمُت کِہیٖنۍ۔ پَتہٕ یۄس مےٚ یہِ نٲنۍ چھِ، أمِس چھُس بہٕ پَتہٕ بِسکوٗٹ پیٖنٛتٮ۪ن پٮ۪ٹھ، مِٹھایہِ پھَلٮ۪ن پٮ۪ٹھ، کھنٛڈٕ رَژھن پٮ۪ٹھ روٚچھمُت، پولمُت۔ تہٕ الحمدللہ کم کینٛژھا بَتہٕ میوٚنٛڈ چھُس بہٕ وٕنکیٚنَس کھٮ۪وان، الحمدللہ۔ تہٕ باقٕے مطلب یہِ پرورش ورورش چھِ مےٚ گَرِکیو تہِ کٔرمٕژ زبردست تربیت، تِمو تہِ اَصٕل تربیت کٔر۔ مےٚ چھُ مول تہِ الحمدللہ قرآن خانٕے۔ تہٕ بٲے تہِ چھِ قرآن خان۔ مےٚ چھِ أکِس بٲیِس حضرت، یُس ٲدۍ یوٚتَن آو تۄہہِ نِش، تٔمِس چھِ 18 پارٕ وٕنکیٚنَس لگ بگ حٲفظ۔ تہٕ بیٚنہِ تہِ چھِ الحمدللہ اَسہِ وٕنکیٚن قرآن پَران، تہٕ مامتٕرۍ بیٚنہِ تہِ چھِ، مامتٕرۍ بٲے سٲری چھِ الحمدللہ۔ أسۍ، یہِ گَرٕ چھُ سورُے، یہِ گَرٕ تہِ میون گَرٕ تہِ دیٖندارٕے الحمدللہ۔ الحمدللہ کہِ بہٕ کَرٕ شُکُر پنٛنِس پانَس پٮ۪ٹھ، کَرٕ بہٕ فخر تہٕ کہِ بہٕ گوس دیٖندار گَرَس منٛز پٲدٕ، اِنشاء اللہ۔ مےٚ چھُ فخر اَتھ پٮ۪ٹھ کہِ مےٚ چھُ ماتامال تہِ دیٖندارٕے تہٕ گَرٕ تہِ دیٖندارٕے، ماشاء اللہ۔ تہٕ بیٚیہِ چھِ أسۍ ییٚتٮ۪ن أمِس ؤلیَس برونٛٹھ کَنہِ، ؤلی خۄدایَس برونٛٹھ کَنٮ۪تھ۔ تہٕ یِمہٕ یِہٕنٛز فیضان پوشِنۍ، یِہٕنٛز عنایت پوشِنۍ اَسہِ، یِمو کٔر مےٚ اَمہِ برونٛٹھ تہِ عنایت۔ کیٛازِ گۄڈٕ چھِ مےٚ سورُے مٲلِس ماجہِ، خۄدایَس تہٕ نبیَس پَتہٕ، مٲلِس ماجہِ پَتہٕ أمۍ سُنٛدُے عنایت۔ تہٕ تَمہِ پَتہٕ یۄس مےٚ وۄنۍ پرورش کٔر، پرورش کٔر مےٚ واریاہو۔ مگر بہٕ اوسُس ژوڈرِس منٛز تہِ اوسُس بہٕ، بٲدۍ پوٗرِس منٛز تہِ اوسُس بہٕ، بیٚیہِ اوسُس بہٕ یَپٲرۍ حضرت یَپٲرۍ پُلوامہِ سایڈَس، کٮ۪لَر سایڈَس تہِ اوسُس بہٕ، اَتہِ تہِ اوسُس بہٕ یِمَن پۄپھَن وۄپھَن باقٕے نِش۔ یِمو تہِ کٔر تربیت اَصٕل، تہٕ مگر زیادٕ پَہَن مطلب کٔر مےٚ مٲلۍ ماجہِ تہِ تہٕ نَمو ماتامالکیو تہِ۔ تہٕ دوٚیِم کَتھ، ساروی پَتہٕ ییٚلہِ مےٚ وۄنۍ مطلب گاش آو، مطلب ییٚلہِ مےٚ مطلب علمُک گاش اللہ تعالیٰ ہَن دیُت، سۄ تربیت چھِ مےٚ پنٛنِس مُرشِدِ کٲمِل مولانا عبدالرشیٖد داوودی صاحب مدظلہ العالی۔ تٔمِس چھِ مےٚ تربیت، حالانکہ مےٚ چھُنہٕ تِمن نِش پوٚرمُت ظٲہری طور کِہیٖنۍ، مگر الحمدللہ تِہنٛزن محفلن منٛز، پروگرامن منٛز تٔمۍ سٕنٛدۍ پروگرام اٹینڈ کٔرمٕتۍ، تٔمۍ بہٕ پننٮ۪ن پننٮ۪ن پروگرامن منٛز بناوکار اِنوایٹ کوٚرمُت۔ الحمدللہ، تہٕ تُہُنٛدُے فیض چھُ مےٚ یہِ وٕنکیٚنَس، یہِ چھُ مےٚ خیر تٔمۍ سُنٛدُے، پنٛنِس مُرشِدِ کٲملہِ سُنٛدُے۔ تٔمۍ ہیوٚتُس بہٕ رَزِ منٛز، تٔمۍ ہیوٚتُس بہٕ پنٛنٮ۪ن مُریٖدَن منٛز تھوٚونَس شٲمِل۔ یہِ چھُ مےٚ بَڑٕ فخر پانَس پٮ۪ٹھ، الحمدللہ، کہِ میٲنِس کَلَس پٮ۪ٹھ چھُ سایے مولانا عبدالرشید داوودی مدد اللہ علیہ۔ تہٕ بَس باقٕے بیٚیہِ چھُ اُستاد تہِ اَسہِ یِوان حظ، یِمو تہِ کوٚر مطلب تربیت، یِمن نِش چھُ پوٚرمُت، حالانکہِ قرآن چھُنہٕ مےٚ تیوٗت حضرت پوٚرمُت کِہیٖنۍ، لیکن الحمدللہ میموری پاور چھِ مےٚ تیز۔ ییٚلہِ بہٕ مطلب بوزان اوسُس مطلب کانٛہہ آیت یا کانٛہہ خطاب، سُہ خطاب اوسُس بہٕ أتھی کران سۭتی ہُہ رِپیٖٹ۔ صحیح۔ حضرت، ماشاء اللہ، علمہٕ کِس مٲدانَس کُن حضرت اوسُس بہٕ لۄکٹہِ پٮ۪ٹھَے۔ اہن حظ۔ مگر مےٚ کٔرۍ لۄکٹہِ پٮ۪ٹھ واریاہ مراحل طے۔ یَتھ وَنو أسۍ کٲشِر پٲٹھۍ مَژَر۔ صحیح۔ مَژَر، گۄڈٕ اوس نہٕ مےٚ یہِ تصوُر کینٛہہ، چوٗنٛکہِ شُرۍ تہِ ٲس، تصوُر تہِ اوس نہٕ علمُک خاص کینٛہہ۔ بے شک۔ تہٕ مگر الحمدللہ، یہِ لگ بگ 6 وُہٕرۍ چھُ عمرِ منٛز گوٚو مےٚ اَتھ علمَس کُن یہِ مطلب اَتھ کُنَتھ۔ ییٚمہِ ساتَن داوودی صٲبنہِ کیسٹہٕ درٛایہِ، تُہۍ کٔرِو مطلب تَمہِ ساتہٕ پٮ۪ٹھ کٔرِو تُہۍ یاد، ییٚمہِ ساتَن میون مُرشِد کامِل فیٖلڈَس درٛاو، ییٚلہِ تِم یہِ ہسا یہِ اورٕ یورٕ پروگرامَن گٔے، تِمو کیسٹہٕ درٛایہِ تِہِنٛزٕ۔ مےٚ بوز تِمے کیٛاہ، مےٚ کوٚر نا گۄڈَے عرض کہِ مےٚ اوس میموری پاور یوٗت تیز، مےٚ چھُ آز تہِ، تُہۍ آیوٕ وٕنکٮ۪ن یوٚتَن، تُہۍ اگر بُہٕرۍ تہِ ؤنِو أسۍ کٕم چھِ، بہٕ وَنہٕ تۄہہِ یورَے ناو کیٛاہ چھُ، کَتہِ ٲسِو، کِتھ کٔنۍ سَمکھیوٕ۔ تہٕ میموری پاور چھِ مےٚ ماشاء اللہ تیز۔ تہٕ علمَس کُن گوٚوُس بہٕ 6 وُہٕرۍ پانہٕ پٮ۪ٹھ گٔے مےٚ اَتھ علمی سمندرَس منٛز ؤتھمٕتِس حضرت۔ تہٕ 31 اکتوبر 1993 چھُس بہٕ زامُت۔ بے شک۔ تہٕ یہِ چھُ مےٚ وٕنکٮ۪ن 30 یا 31 یا 29 آسہِ، یُتُے ہیوٗ آسہِ مےٚ وٕنکٮ۪نَس ایج۔ بے شک، اٮ۪راوُنٛڈ۔ کہِ یہِ چھُ سورُے قصوٗر مٲلِس ماجہِ۔ بے شک۔ تمام قصوٗر، اَتٮ۪ن کھالو نہٕ جوانَن قصوٗر کینٛہہ۔ صحیح۔ وٕچھِو تُہۍ، آز کوٗتاہ لیٹ چھُ مطلب جوانَس نِکاح گژھان۔ صحیح۔ اگر حدیث پاکَن منٛز چھُ، عٲلمَن چھُ یی بوٗزمُت، حدیث پاکَن منٛز تہِ چھُ آمُت کہِ اگر ہسا جوان کوٗر یا جوان لٔڑکہٕ بالغ گوٚو، پَتہٕ کوٚر نہٕ مٲلۍ ماجہِ یِمَن تربیت یا وقتَس پٮ۪ٹھ نِکاح گوٚو نہٕ کِہیٖنۍ، اگر یِم اللہ تعالیٰ دِیِن نجات گۄناہ کَرن، تَمیُک قصوٗروار چھُ گۄڈٕنٮ۪تھ مول تہٕ موج۔ صحیح۔ تہٕ بیٛاکھ کَتھ چھِ بُزرگ فرماوان، کیٛازِ وۄنۍ یَتھ پٮ۪ٹھ ما آسن مُفتی تہِ کینٛہہ، پَتہٕ ما دَپن ہے یہِ کَتھ کَتہِ أنِن، تہٕ مُفتیَن تھاوٕ بہٕ تور دِتھ گۄڈَے۔ یہِ چھُ بُزرگ فرماوان، دَپان، یتیٖم نسا گوٚو نہٕ سُہ کینٛہہ، ییٚمِس مول موج مَرِ۔ اہن حظ۔ ییٚلہِ أسۍ چھِ وَنان یتیٖم تٔمِس، ییٚمِس مطلب مول موج مَرِ، خاص کر تہٕ مول أمِس مَرِ۔ بے شک۔ مطلب یتیٖم سُہ گوٚو سُہ، اگر 9 وُہٕرۍ یا 12 وُہٕرۍ بۄن بَچہِ آسہِ، اہن حظ۔ یا بٔچی آسہِ، پَتہٕ گُزرِ موج یا مول، حالانکہِ موج اگر گُزرِ، صحیح۔ یہِ چھُنہٕ شرعی طور یتیٖم گژھان کینٛہہ۔ ٹھیٖک۔ اگر مول مَرِ، یہِ چھُ یتیٖم گژھان، اگر نابالغ بَچہِ آسہِ۔ بے شک۔ تہٕ مگر اصلی یتیٖم یُس بُزرگ معنی کڑان چھِ، تِم چھِ بدل معنی اتھ کڑان، کیونکہ تِہُنٛد، مےٚ ووٚن تۄہہِ ٲدۍ تہِ، عرفاے کرامن ہُنٛد سلسلہٕ چھُ بڑٕ معیٲری آسان۔ بے شک۔ تِم فرماوان، یتیٖم نسا گوٚو نہٕ سُہ کینٛہہ، ییٚمِس مول موج مَرِ۔ دَپس، تیٚلہِ کُس گوٚو یتیٖم؟ دوٚپُکھ، یتیٖم گوٚو سُہ، ییٚمِس مول موج آسہِ، مگر رٕژ تربیت کَرِسٕے نہٕ۔ بے شک۔ مول تھایس، سکوٗٹی تھایس، گاڑِ تھایس، چرسس کُن لایس، ڈرگسس کُن لایس، لیکن اصل تربیت کرٮ۪س نہٕ کینٛہہ۔ پتہٕ چھِ یِمے اولاد پگاہ مٲلِس ماجہِ نالس تھپھ تراوان، لُکن برونٛٹھ کُن کھجل خوار کران، پتہٕ چھُ مول موج ودان، پتہٕ چھِ دِوان مولوین چِٹھِ، حضرت مٲلِس ماجہِ پٮ۪ٹھ پٔرۍتو واز، مٲلِس ماجہِ ہِنٛدۍ عظمت ؤنۍتو۔ مگر سُہ چھُ آسان یِمن قصوٗر پانس۔ بہٕ کرٕ اکھ کتھ عرض ژھوٚٹُے۔ غوثِ پاک درٛاو وتہِ رحمتہ اللہ علیہ۔ اتہِ ٲسۍ شُرۍ گِنٛدان بالہِ، بالہِ ترٛٲو یِمو ٹاس، سۄ آیہِ غوثِ پاکس پایے مُبارکس۔ غوثِ پاکس ییٚلہِ پایے مُبارکس تکلیٖف ووت، مُریٖد تہِ کینٛہہ سۭتۍ، یِم رُکے۔ غوثِ پاک تہِ رُکیو، ہُم بچہِ تہِ رُکے، تِم گٔے دم بخُد۔ تِم چھُپے، دوٚپُکھ، ہے، پیٖرس آیہِ بال۔ لیکن یِمو منٛز گوٚو اکھا ڈھٮ۪نٛگ ڈھٮ۪نٛگ کران تہٕ نِیَن بال۔ دوٚپُن، ہے، اَسہِ کیٛاہ زورٕ لٲج سۄ آیَس تہٕ وۄنۍ کیٛاہ کرو؟ غوثِ پاکس آو تبسم۔ مُریٖدو دوٚپُس، پیٖرٕ سانہِ ووٚنو حظ زُو، ژٕ کیٛازِ چھُکھ تبسم کران؟ دوٚپنکھ، اسُن آم یِہنٛدِس یتھ بے غٲرتی پٮ۪ٹھ۔ یہِ چھُ بے غٲرت، یہِ چھُ بے حیا بچہِ۔ ہُم بچہِ گٔے رُکِتھ، تِمو ووٚن نہٕ کِہیٖنۍ تہٕ مگر ییٚمۍ نی بال، یہِ آو ڈھٮ۪نٛگ ڈھٮ۪نٛگ کران تہٕ نِیَن مےٚ بال تُلِتھ زنٛگہِ تل۔ دوٚپُن، نہ، بے غٲرت کیٛازِ، بے حیا کیٛازِ چھُ یہِ؟ دوٚپنکھ، یا چھُ أمۍ سٕنٛدۍ مٲلۍ ماجہِ غلط کوٚرمُت، اللہ تعالیٰ دِیِن نجات، حرام کٲم، زِنا کٲری کٔرمٕژ، تہٕ نتہٕ چھُ أہنٛدِس نفسس منٛز حرام غذا گوٚمُت۔ فیصل بھائی، تُہۍ سوٗنٛچِو پانے کہِ مطلب مول موج تہِ اوس تٔمِس صالح۔ صحیح۔ تہٕ مگر پَتہٕ وٕچھزیو پانَے تُہۍ، مطلب، مٲلۍ کیٛاہ غلطی ٲس گٔمٕژ یا ماجہِ ٲس۔ تہٕ أسۍ کٕم غلطی چھِ آز کَران؟ اَتھ کُن نِیِو تُہۍ پَے، تہِ نِیِو تُہۍ پانَے حظ۔ صحیح۔ اَتھ منٛز چھُو، بے ادبی معاف، اَتھ منٛز چھُو تُہۍ تہِ مُلوث، بہٕ تہِ مُلوث۔ صحیح۔ بے ادبی معاف۔ مثال چھُس بہٕ وَنان۔ فرماوان غوث پاک رحمتہ اللہ علیہ دوٚپُن، مےٚ چھُ باسان، یہِ بَچہٕ چھُ، یا چھِ یِمو حرام کٲم أہٕنٛدۍ مٲلۍ ماجہِ کٔرمٕژ، صحیح۔ تہٕ نَتہٕ چھُ یہِ أمِس غذاہَس منٛز غذا گوٚمُت حرامُک۔ صحیح۔ گٔے کَتھا۔ مُریٖد ٲسۍ بَڑٕ گاٹٕلۍ، یِم ٲسۍ چالاکھ۔ یِمو ٲسۍ نہٕ سٲنۍ پٲٹھۍ شۄنٛگِتھ کینٛہہ، مُردٕ دِل، یِمو تھوٚو یہِ تٲریٖخ، صحیح، لیکھِتھ۔ مطلب، یہِ پروگرام کَمہِ دۄہ گوٚو، کَتٮ۪ن گوٚو، کِتھ کٔنۍ گوٚو، یِمو تھوٚو دۄہ تہِ لیکھِتھ، وار تہِ لیکھِتھ، تٲریٖخ، سورُے پروگرام اے ٹُو زیڈ کوٚر یِمو نوٹ۔ صحیح۔ ٹایما ٹایما گوٚو تہٕ یِم آے گۄڈٕ أہٕنٛزِ ماجہِ نِش۔ صحیح۔ دَپٮ۪س، حضرت، یہِ بَچہٕ چھا تُہُنٛدُے؟ دوٚپنَکھ، اَہَن حظ۔ دوٚپنَس، تۄہہِ ما حظ کینٛہہ غلط کٲم کٔرمٕژ؟ دوٚپُکھ، نہ، کیٛازِ؟ استغفر اللہ، بہٕ کَرا غلط کٲم؟ بہٕ چھَس صالح، سیوٚد سادٕ نٮ۪مازِ سجدٕ دِوان، بہٕ کَرا غلط؟ دَپان، نہ حظ، أسۍ چھی نہٕ وَنان پانہٕ۔ پیٖرَن فرموو، یا چھُ أمِس بَچَس گوٚمُت غذا حرامُک منٛز، نَتہٕ چھِ یِہِنٛدۍ مٲلۍ یا ماجہِ غلط کٲم کٔرمٕژ۔ وۄنۍ گوٚو بیان، دوٚپُکھ، ہے، راتھ گوٚو یِتھ پٲٹھۍ بالاے پیٖرَس یِتھَے پٲٹھۍ۔ گوٚو کَتھ۔ ماجہِ دِژ نظر دٮ۪ماغَس تہٕ دوٚپُن، نہ کِہیٖنۍ نہٕ، بہٕ چھَس پاک۔ اَمہِ پَتہٕ آے أمِس مٲلِس نِش، دوٚپُس، ہے، فلٲنۍ تٲریٖخ گوٚو یِتھ پٲٹھۍ واقعہ، یہِ بَچہٕ چھا چونُے؟ دوٚپنَکھ، اَوا۔ دوٚپُس، ژےٚ ما کینٛہہ غلطی کٔرمٕژ؟ دوٚپنَکھ، نہ، نہ، کیٛازِ؟ دوٚپُس، أسۍ چھی نہٕ وَنان، پیٖرَن فرمووُے بَچہٕ چھُے حرامُک۔ یا چھُے حرامُک، نَتہٕ چھُے أہٕنٛدِس نفسَس منٛز حرام گوٚمُت۔ یہِ چھُ بے حیا۔ فرماوان، مٲلۍ دِژ نظر دٮ۪ماغَس۔ نظر دِوان، دِوان، دِوان تہٕ أمِس پیوٚو یاد۔ دوٚپُن، آ، اگر مےٚ غلطی کٔرمٕژ چھِ، مگر اَکھ غلطی چھِ مےٚ گٔمٕژ۔ ییٚمہِ کِنۍ مےٚ بَچہٕ باسان چھُ پانَس چھُ غلطی چھِ مےٚ گٔمٕژ۔ بَس کیٛاہ؟ دوٚپُن، مےٚ ہسا ٲس خانٛدارِنۍ حاملہ۔ أمِس اوس یِہوٚے بَچہٕ ڈَمب۔ صحیح۔ مےٚ ہسا، چوٗنٛکہِ اَتھ منٛز چھِ گژھان سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن چھِ گژھان اَتھ منٛز کُنہِ چیٖزَس مٲل پٮ۪وان۔ صحیح۔ یِتھ پٲٹھۍ حضرت فاطمہ زہراہَس پیوٚو دٲنَس مٲل رضی اللہ تعالیٰ عنہَس، یِتھَے پٲٹھۍ۔ دوٚپُن، مےٚ ہسا ژھٲنٛڈۍ گَرِکیو ژوٗنٛٹھۍ۔ صحیح۔ مٮ۪وٕ۔ دوٚپُکھ، ہے، بازرٕ اَن مٮ۪وٕ۔ بہٕ ہسا گوس بازر مٮ۪وٕ اَننہِ۔ بہٕ گوس أمِس، یُس یہِ پٹرِ وول اوس، ریڈِ وول اوس، دوٚپُن، ہے، مےٚ دوٚپُس، ہے، یِم مٮ۪وٕ چھِ یا ژوٚکۍ کِنہٕ مٔدٕرۍ؟ یعنی یِم چھا ٹیٚٹھۍ کِنہٕ میٖٹھۍ؟ دَپان دُکاندار اوس یُتھ، یہِ مطلب ریڈِ وول اوس یُتھ تقوا وول، أمۍ ووٚن، دوٚپُن، ہے، مےٚ چھِنہٕ کھیٚمٕتۍ کینٛہہ، بہٕ چھُس غریٖب۔ بہٕ چھُس کٕنان تہٕ رۄپیہِ 10 چھُس زینان۔ بہٕ چھُس تقوا وول، یوٗت اوس یہِ تقوا وول، أمۍ اوس نہٕ اَتھ مَزٕ تہِ وٕچھمُت۔ اگر ژےٚ نیُن چھُے تہٕ نہِ، اگر نہٕ نیُن چھُے تہٕ ٹھیٖک۔ فرماوان أمۍ سُنٛد مول کران بیان، دَپان، مےٚ ہسا گوٚو ڈاوُٹ پننہِ جایہِ۔ مےٚ دوٚپ پانہ، اگر بہٕ یِم نِمَکھ گرٕ، یِم زَن درٛاے ژوٚکۍ، یِم زَن درٛاے نہٕ مٔدٕرۍ، یِم زَن درٛاے ٹیٚٹھۍ، یا یِم زَن درٛاے نہٕ میٖٹھۍ، پونٛسہٕ چھِ مےٚ بَرٕنۍ۔ وۄنۍ کھٮ۪مہٕ ہا بہٕ یِتھ پٲٹھۍ اَکھ تہٕ تَتھ منٛز چھا بہٕ مَزٕ تہٕ تَتھ تہِ چھِم پونٛسہٕ بَرٕنۍ۔ وۄنۍ کیٛاہ کَرٕ بہٕ؟ مےٚ ہسا آو ایڈیا، یہِ چھُ یِہُنٛد مول کران بیان۔ دَپان، مےٚ ہسا آو ایڈیا، مےٚ کٔڑ یِتھ پٲٹھۍ، مےٚ ترٛوو اَتھٕ چَندَس منٛز، اَتہِ کٔڑ مےٚ سٕژَن۔ سٕژَن بَرنوو مےٚ اَتھ ژوٗنٛٹھِس منٛز۔ اَمِکُے رَس، اورٕ کھوٚت یہِ رَس پھِڑا اَکھ اَتھ یِتھَے پٲٹھۍ، مےٚ کوٚرُس یِتھ پٲٹھۍ، بِلا تشبیٖہ۔ یہِ رَس ژوٚش مےٚ۔ ییٚلہِ میٲنِس شِکمَس منٛز یہِ رَس ووٚتھ، مےٚ ہسا باسیو، یِم چھِ ژوٗنٛٹھۍ ژوٚکۍ، یِم چھِ ٹیٚٹھۍ، یِم چھِنہٕ میٖٹھۍ کینٛہہ، مٔدٕرۍ کینٛہہ۔ مےٚ نہ سا نِیہِ نہٕ یِم کینٛہہ۔ تہٕ اَمہِ پَتہٕ درٛاس بہٕ واپَس۔ مےٚ چھُ باسان، یِہوٚے غلطی آسہِ سۄ، ییٚمہِ سۭتۍ میون بَچہٕ بے حیا بَنیو۔ فیصل بھائی، تُہۍ کٔرِو پانَے وۄنۍ فٲصلہٕ۔ أمۍ کھیوٚو ژوٗنٛٹھیُک رَس۔ حالانکہِ ژوٗنٛٹھ کھیوٚن نہٕ کینٛہہ، رَسٕے یوت ژوٚشُن۔ أہٕنٛدِس بَچَس منٛز گٔے بے غٲرتی ہِنٛدۍ اثرات پٲدٕ۔ تہٕ ییٚلہِ وۄنۍ صُبح شام أسۍ حرامٕے کھٮ۪مو تہٕ سانٮ۪ن جوانَن کۄس تربیت میلہِ؟ گُستٲخی معاف۔ تَمے کوٚرُم حضرت عرض، زیادٕ ٹایم تہِ دِمو نہٕ وۄنۍ کینٛہہ، تَمے کوٚرُم عرض کہِ یہِ چھُ مٲلِس ماجہِ تام غلطی، اگر مول موج تربیت دی ہے۔ یُس زَن حدیث پاک چھُ حضرت روایت کران، عن علی ابن ابی طالب رضی اللہ تعالیٰ عنہ قال، قال رسول اللہ صلی اللہ علیہ وسلم، ادبوا اولادکم علی ثلاثۃ خصال، علی خصال ثلاث، حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریم روایت فرماوان، دپان، فرمو رسول کریم علیہ الصلوۃ والسلام، پننٮ۪ن بچن دِیِو لۄکٹہِ پٮ۪ٹھٕے ترٛےٚ چیٖز۔ الاول حب نبیکم، گۄڈٕنٮ۪تھ دِیُکھ محبت نبی علیہ السلام، وحب اہل بیتی، پتہٕ دِیُکھ اہل بیتن ہُنٛد محبت، وقراءۃ القرآن، پتہٕ دِیُکھ تلاوت قرآن۔ رواہ البخاری، بخاری شریفُک حدیث چھُ یہِ۔ اَمے کوٚرُم عرض، اگر مٲلۍ ماجہِ لۄکٹے آسہِ شُرٮ۪ن تربیت کٔرمٕژ تہٕ درسگاہ آسہِ ہن ترٛٲومٕتٮ۪ن، اُستادن نِش آسہِ ہا یا پیٖرس نِش آسہِ ہن ترٛٲومٕتٮ۪ن، کیٛازِ یِموٕے دۄیو چیٖزو سۭتۍ بدلن سٲنۍ بچہِ، سٲنۍ بٲے۔ مگر یِم دۄنوَے چیٖز ترٛٲے اَسہِ۔ اَسہِ کوٚر علماہن سۭتۍ کنیکٹ تہِ، کنٹیکٹ تہِ ختم۔ تہٕ صالحیٖنن ہٕنٛدٮ۪ن محفلن منٛز گٔیی نہٕ، اَڑیو ووٚن ہے شرک، اَڑیو ووٚن کیٛاہ تام، تہٕ أسۍ لٔگۍ أتھۍ دلدلس کُنتھ۔ اَتھ دِژ نہٕ کانٛہہ اہمیتھٕے۔ تہٕ یہاں تک کہ آز چھِ مٲلۍ ماجہِ تہِ وَدان، دَپان بَچہِ چھِ بے حیٲیی وٕچھان موبایلَن منٛز رٲژ ہٕنٛدِ 12 بَجہِ تام، بَچہِ چھِ خۄدکٔشی کَران، بَچہِ چھِ منشیات کَران۔ لیکن مےٚ باسان اَمہِ کھۄتہٕ بدتر ما وٕچھِ یہِ اُمت۔ کیٛازِ ییٚلہِ نہٕ تربیتھٕے رٕژ گٔے، اَمے کوٚرُم عرض یہِ، یَتھ منٛز ما آسہِ نہٕ ییٚمہِ ذٔریعہٕ واتنٲیِو تُہۍ یہِ باقیَن تام۔ تمام مالٮ۪ن ماجٮ۪ن چھَم گُزٲرِش، پنٛنٮ۪ن بَچَن کٔرِو، وٕنہِ چھُ موقعہٕ، وٕنہِ گوٚو نہٕ، وٕنہِ کھوٚت نہٕ آفتاب مغرب کِنۍ کینٛہہ۔ وٕنہِ چھُ توبُک دروازٕ یَلہٕ، پانہٕ تہِ کٔرِو توبہٕ تہٕ پنٛنٮ۪ن بَچَن تہِ کٔرِو رٕژ تربیت۔ دِیو پروردگار تِمَن صالح بَنایہِ، تِمَن بَنایہِ اَسہِ نابہٕ کَرَن سان پنٛنٮ۪ن مالٮ۪ن ماجٮ۪ن ہِنٛدۍ خدمت گُزار، اِنشاءاللہ۔ حضرت، یہِ چھُ بڑٕ اہم سوال، بڑٕ اِمپاٹنٹ سوال چھُ یہِ۔ نعت خوان چاہے بہٕ آسہٕ یا کانٛہہ آسہِ، بہٕ گژھٕ نہٕ وٕچھُن یہِ کینٛہہ، فیصل بھاے آو، ریان بھاے آو یا باقٕے صٲب آیہِ، ییٚتٮ۪س کۭتیٛاہ لُکھ چھِ، یا پروگرام کیُتھ گژھِ، کیٛاہ گژھِ۔ نہ، گۄڈَے گژھِ آسٕنۍ پانَس گۄڈٕ عمل، پَتہٕ گژھِ آسُن خلوٗص، تہٕ پَتہٕ گژھِ اللہ تعالیٰ سُنٛد خوف تہِ آسُن، تہٕ تیٚلہِ ہیٚکہِ اِنسان برٛونٛہہ پٔکِتھ۔ چاہے پَتہٕ نعت پَرِ، خطاب کَرِ، قرآن پَرِ، مگر لُکَن ہاونہٕ موٗجوٗب نہٕ کینٛہہ۔ یہِ گژھِ پَرُن اخلاص موٗجوٗب نعت۔ چاہے مولوی صٲب آسہِ ہا کانٛہہ یا نعت خوان کانٛہہ آسہِ ہا، یہِ گژھِ اخلاص موٗجوٗب نعت پَرٕنۍ، خلوٗص سان گژھِ نعت پَرُن، تہٕ پروردگار کَرٮ۪س پَتہٕ قبوٗل۔ بقولِ شیخ العالم دَپان، گۄڈٕ خویش، اَدٕ درویش۔ گۄڈٕ گژھِ یہِ خویش گوٚو پَنُن پان، یعنی گۄڈٕ گژھِ پانسٕے آسٕنۍ عمل، پَتہٕ پَرو بیٚیِس واز۔ غوثِ پاکَس نِش آیہِ خاتوٗن اَکھ، دوٚپنَس، مےٚ حظ کھٮ۪وان نیٚچوٗ کھنٛڈ، دوٚپنَس، پَگاہ ییٖزِ۔ پَگاہ آیہِ بیٚیہِ، دوٚپنَس، مےٚ حظ کھٮ۪وان یہِ کھنٛڈ، دوٚپنَس، پَگاہ ییٖزِ۔ پَگاہ آیہِ بیٚیہِ، دوٚپنَس، مےٚ حظ کھٮ۪وان یہِ کھنٛڈ، دوٚپنَس، پَگاہ ییٖزِ۔ ترٛیٚیِمہِ دۄہہِ آیہِ، دوٚپنَس، مےٚ حظ کھٮ۪وان یہِ کھنٛڈ۔ دوٚپنَس، نیر، وۄنۍ کھیٚیہِ نہٕ یہِ کھنٛڈ کینٛہہ۔ ہُمِس اوس شک، مےٚ ما دِیہِ غوثِ پاک پھٕتلہٕ یا تٲویٖز۔ دوٚپُن، حضرت، گۄڈٕنِکے دۄہ ؤنۍ زِ بیٚیہِ تۄہہِ ترٛےٚ پھیرٕ کرنووس۔ دوٚپنَس، مےٚ اوس ژَکہِ پانَس کھیوٚمُت کھنٛڈ۔ مےٚ اوس ترٛٮ۪ن دۄہَن اَمیُک مَزٕ ٲسَس منٛز۔ آز ژوٚل مےٚ اَمیُک مَزٕ، اَمے کٔر مےٚ ییٚمِس، مےٚ دوٚپ، ییٚلہِ مےٚ پانَس کھیوٚو، بیٚیِس کیٛاہ نصیحت کَرٕ۔ تہٕ یِہوٚے چھُ أزکٮ۪ن نعت خوانَن یا أزکٮ۪ن علماء کرامَن، یہِ ہسا یہِ ذِمہٕ دٲری۔ گۄڈٕ گژھِ آسٕنۍ پانَس اِنسانَس عمل، پَتہٕ گژھِ آسُن خلوٗص، تہٕ پَتہٕ گژھِ آسُن اللہ تعالیٰ سُنٛد خوف، تہٕ پروردگار کَرِ کامیاب۔ مےٚ کوٚر نا گۄڈَے عرض کہِ یُس أسۍ، مطلب، برونٛٹھ اگر علم کم تہِ اوس، مگر قبوٗلیت ٲس، سکوٗن اوس۔ کیٛازِ چٲنۍ جد اجداد، میٛٲنۍ جد اجداد، تِم ٲسۍ، وۄنۍ کیٛاہ وَنہٕ بہٕ ییٚتھَس، پاجام روٚستُے ٲسۍ نٮ۪ماز پَران۔ تِم ٲسۍ ژھٔڑی گاسہٕ ترٛاوان مسجدن، تیٚلہِ ٲسۍ نہٕ یِم قٲلیٖن وٲلیٖن کینٛہہ۔ مگر تِمَن اوس قبوٗلیت۔ کیٛازِ؟ تِمَن اوس خلوٗص۔ أسۍ گوٚو گۄڈٕنِچی کَتھ، کٲنٛسہِ کٔر کانٛہہ کٲم، یہِ کٔرٕن حسدَس پٮ۪ٹھ۔ ہے، پھلٲنِس ہاوٕ بہٕ، یا مطلب کٲنٛسہِ کٔر کٲنٛسہِ لَڑٲے، دِل مطلب، ہے، یہِ پوے مےٚ پَتھر، أمِس مطلب ژٔٹۍ مےٚ پَلو، ہُہ کوٚرمَس، یہِ کوٚرمَس۔ تَتھ چھُ وجہ کہِ أمِس چھُ باسان پَنُن پان تھوٚد۔ حضور فرموو، پنٛنہِ کھۄتہٕ گژھِ بیٛاکھ زانُن بہتر۔ نبی علیہ الصلوۃ والسلام ٲسۍ سید الانبیاء، مگر تِم ٲسۍ تَمہِ پَتہٕ تہِ باقیَن دِوان ترجیح۔ یی چھُ وجہ، مُلٲزِم پیشہٕ چھا یا بے روزگار چھا کانٛہہ، یا کانٛہہ تہِ سٲنۍ موج بیٚنہِ چھا، یُتُے کَرٕ بہٕ عرض، أسۍ بَڑے، اَسہِ ہٲو پانَے بٔڑی می۔ اَسہِ لوگ رزاق پانَے، مگر یُس اَصلی رزاق چھُ، سُہ گوٚو اَسہِ مٔشِتھ۔ أسۍ لٔگۍ رِزِق ژھانٛڈنہِ۔ یہِ چھُ، اَتٮ۪ن کَرٕ بہٕ اَکٕے کَتھ تۄہہِ عرض تہٕ سوالَس چھُ جواب یُتُے۔ محموٗد غزنوی رحمتہ اللہ علیہ اوس غلام اَکھ محمد بن ایاز۔ أمِس ٲسۍ غلام کران بار بار شکایت، ہے، یہِ چھُ أمِس بادشاہس، أمِس چھُ بادشاہ زبردست پیار کران، محبت کران۔ اَکہِ دۄہ کٔر بادشاہن شکایت، دوٚپُس، "نہ، ژٕ کیٛازِ چھُکھ نہٕ أمِس، یہِ، مطلب، حسدَن ہُنٛد تھاوان، ژٕ کیٛازِ چھُکھ مےٚ نفرت تھاوان؟ ٲخٕر سون تہِ کَرِ ژےٚ محبت، أسۍ تے غلامٕے، أسۍ تے خدمت کران چھِ، ژٕ کیٛازِ چھُکھ أمِس ییٚتہِ پیار کران زیادٕ؟ بادشاہَن دوٚپُکھ، ہے، کُنہِ دۄہ وَن، یِتھ کٔنۍ وَنہٕ نہٕ بہٕ، کُنہِ دۄہ تارہو فِکرِ۔ اَکہِ دۄہ وَنیو بادشاہَن، بِچھو دربار، سجو دربار، مال دولت بِچھوُن، خزانہٕ، سون خزانہٕ چٲنۍ بِچھو۔ دوٚپُن، کٔرِو میٛانٮ۪ن سارنٕے غلامَن آلو، ییٚمِس یہِ خۄش گژھِ، سُہ تہِ نِیِو۔ سٲری ٲسۍ سٲنۍ پٲٹھۍ دُنیا دارٕے، اَڑیو دِژ سۄنَس تھپھ، اَڑیو دِژ چانہِ تھپہٕ، لیکن ایاز چھُنہٕ کُنہِ تھپٕے کران۔ ایازَن کٔر کٲم، ییٚلہِ ایاز دوٚپُکھ، "ایاز، ژٕ رَٹکھ نہ کِہیٖنۍ؟" دوٚپُکھ، "تۄہہِ مۄکلٲیِو، بہٕ وٕچھِ پَتہٕ۔" ییٚلہِ وۄنۍ مۄکلٲو، دوٚپُکھ، "ہے، وۄنۍ کیٛاہ رَٹکھ اَسہِ؟" سُہ مۄکلووُکھ نِتھ۔ یہِ گوٚو دَوان دَوان، تھوٚوُن بادشاہَس پھیٚکِس پٮ۪ٹھ اَتھٕ۔ ہُمو ووٚن باقیو غلامو، دوٚپُکھ، "ہے، ؤسۍ سا، یہِ گوٚو آز تہِ بادشاہَس نِشی۔ اَتہِ کیٛاہ میلٮ۪س؟ آز اوس بادشاہَن خزانَن تھٲمٕتۍ دروازٕ ؤتھۍ۔ أمِس لوٚگ نہٕ آز رَٹنُے۔ اَتہِ کیٛاہ میلٮ۪س؟" دوٚپُس، "ایاز، ژےٚ کیٛاہ روٚٹُتھ؟" دوٚپُکھ، "بادشاہ، أمۍ کیٛاہ حظ روٚٹ؟ أمۍ نَے روٚٹ کِہیٖنۍ، أمۍ کٔرٕے ژےٚ تھپھ تہٕ أمۍ کیٛاہ روٚٹ؟" تٔمۍ دوٚپ، "أمۍ تہِ ؤنِو، ژےٚ کیٛاہ روٚٹُتھ؟" دوٚپُس، "ایاز، ژےٚ کیٛاہ روٚٹُتھ؟" دوٚپنَکھ، "سنو، میں نے کیا لیا ہے۔ تم مال کو لے لو، میں نے مال والے کو لیا ہے۔" یعنی تۄہہِ کوٚروٕ مال حٲصِل، مےٚ کوٚر مٲلِک حٲصِل۔ بادشاہَن دوٚپُکھ، "وٕچھوا وۄنۍ، تۄہہِ تہٕ أمِس کیٛاہ درمیان فرق چھِ؟ تُہۍ چھِو بِہِتھ میٲنِس خدمتس منٛز مال چہِ لالچہِ، لیکن یہِ چھُ میٲنِس خدمتس منٛز بِہِتھ میانہِ محبتہٕ، لہذا میون سورُے مال دولت خزانہٕ چھُ أمۍ سُنٛدُے۔" تَمے اَسہِ کوٚر دُنیاہَس منٛز لالٕچ، اَسہِ دوٚپ دُنیا واتہِ دۄہَے سۭتۍ اَسہِ۔ ییٚلہِ زَن قرآنَس منٛز مُتعدد جایَن فرماوان چھِ پروردگار، "یو، یہِ دُنیا چھُو کھیل تماش، اَتھ کُن نہ روٗزِو زیادٕ، یہِ چھُو لوہ لنگر، یا چھُو زیٖنت، یا چھُو تماش وقتٕے۔" مگر تَمہِ پَتہٕ تہِ چھِنہٕ اَسہِ چھُنہٕ شعوٗر چھُنہٕ سُہ کینٛہہ، کیٛازِ یِم آیت مےٚ باسان کٲفرَن مُتعلِق نٲزِل گٔیے، یِمَن چھُنہٕ شعوٗرٕے۔ مےٚ باسان اگر آز وٕچھو، دورِ پرٛٮ۪زنٛٹ وٕچھو، تِم آیت چھِ مُسلمانَن پٮ۪ٹھ فِٹ گژھان۔ بے ادبی معاف۔ حضرت۔ یہِ چھِ یِژٕے، چاہے کانٛہہ بے روزگار چھا، مُلٲزِم چھا، کانٛہہ تہِ چھا۔ اسلام نِش مہ دوٗرِو کینٛہہ، یہِ چھُ اولے آمُت وعدٕ ہٮ۪نہٕ، سانٮ۪ن روحن چھُ آمُت اولے وعدٕ ہٮ۪نہٕ۔ الست بربکم، کیٛاہ تۄہہِ چھُوا تسلیٖم پروردگار؟ اَسہِ چھُ کوٚرمُت تَمہِ ساتہٕ قالوا بلیٰ۔ اَسہِ چھِ تَمہِ وِزِ سر جُکٲومٕتۍ۔ اہن حظ، اَسہِ حظ مون پروردگار، اَسہِ حظ مون نبی کریم علیہ الصلوۃ والسلام۔ لہذا کَرٕ بہٕ گُزٲرِش سارنٕے افرادن ییٚمہِ کہِ ذٔریعہٕ، فیس بُک کہِ ذٔریعہٕ، یوٗٹیوٗب کہِ ذٔریعہٕ، یہِ کھسہِ تَتھ تہِ تہٕ ہۄتھ تہِ۔ بہٕ کَرٕ گُزٲرِش سارنٕے افرادن، بے ادبی معاف، پننِس نبیَس سۭتۍ روٗزِو جُڑِتھ۔ تہٕ انشاء اللہ الرحمن بیٚیہِ بوٗزِو زیادٕ پَہَن، کٔرِو اٮ۪ٹٮ۪نٛڈ دیٖنی پروگرام۔ دُنیٲوی پروگرام مہ کٔرِو تُہۍ اٮ۪ٹٮ۪نٛڈ زیادٕ کینٛہہ۔ اٮ۪ٹٮ۪نٛڈ کٔرِو دیٖنی پروگرام، دیٖنٕکۍ مجلِس کٔرِو اٮ۪ٹٮ۪نٛڈ۔ ییٚلہِ تۄہہِ کالَس صُبحن بہٕ وَنہٕ نہٕ تۄہہِ کینٛہہ، سٲری کھٔسِو ممبرَن تہٕ واز پٔرِو۔ البتہ تیٖژاہ علمہٕ ہن کٔرِو حٲصِل، تیٖژاہ علمہٕ ہن کٔرِو حٲصِل، ییٖژاہ ہن پانَس فٲیدٕ واتناوِ زِندگی منٛز۔ ییٚلہِ تُہۍ صُبحن تہِ بِہِو دیٖنی پروگرامَن منٛز، شامَن تہِ بِہِو پروگرامَن منٛز، کم از کم اگر نہٕ 1 رۄپَے تہٕ کم از کم رۄپیہِ منٛز 10 پونٛسہٕ یا رۄپیہِ منٛز 5 پونٛسہٕ گژھِ تۄہہِ علم حٲصِل، یُس تۄہہِ ییٚتہِ تہِ واتناوِو فٲیدٕ، قبرِ منٛز تہِ واتناوِو فٲیدٕ تہٕ قیامتَس منٛز تہِ واتناوِو فٲیدٕ، انشاء اللہ الرحمن۔